السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ أکِس واقعس مُتعلِق کَتھ۔ دوستو، لیڈیٖز زٕ چھِ گژھان أکِس دُکاندارَس نِش، اَسہِ ہاو سا سۄن۔ یُتھُے دُکاندار تٔمِس سۄن چھُ ہاوان تِمَن لیڈیَن دۄن، دوستو، تِم کیٛاہ چھِ ژوٗر کَران تَتٮ۪س؟ تِم چھِ نِوان تٔمِس أڑ سۄن تُلِتھ، تھاوان چَندَس تہٕ وۄتھان تہٕ نیران۔ دوستو، یُتھُے یہِ دُکاندار بِچور شامنَس چھُ وٕچھان کہِ مےٚ کۭژاہ کَمٲیی کٔر، یُتھُے پَتہٕ یہِ شامنَس CCTV footage چھِ نظر دِوان، مےٚ ما چھُ دۄہَس کیٛاہ نۄقصان گوٚمُت۔ یُتھُے یہِ وٕچھان چھُ، اَتہِ چھِ آسان یِمو زَنان مَڑیو دۄیو کٔرمٕژ کٲم، یِمو چھُ آسان اَتہِ سۄن نیوٗمُت ژوٗرِ۔ دوستو، گۄڈٕ ترٛٲیِو تُہۍ اَتھ ویٖڈیو کِلپہِ پٮ۪ٹھ نظر، تَمہِ پَتہٕ کَرو أسۍ برونٛٹھ کُن کَتھ۔ دوستو، وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ، یُتھُے یہِ پِلناوان چھِ یِمَن یہِ دُکاندار وۄزُل بۄکُس۔ دوستو، یِم کیٛاہ چھِ کٲم کَران؟ یِم چھِ اَمہِ منٛز سۄن تُلان، تھاوان اَتھَس کٮ۪تھ تہٕ پِلناوان أمِس یہِ وۄزُل بۄکُس واپَس۔ لیکِن أمِس دُکاندارَس بِچٲرِس چھِنہٕ آسان پَے کینٛہہ کہِ یِمو کوٚڑا اَتھ منٛز کینٛہہ کِنہٕ کِہیٖنۍ نہٕ۔ یہِ چھُ تُلان تہٕ تھاوان بِچور پنٛنہِ جایہِ۔ تَمہِ پَتہٕ چھِ یِم لیڈی وۄتھان تہٕ نیران۔ دوستو، پَتہٕ ییٚلہِ دُکاندار بِچور شامنَس یہِ CCTV footage check کَران، تَتہِ چھِ یہِ وٕچھان کہِ مےٚ ہسا چھُ اَمہِ منٛز سۄن گوٚمُت غٲب۔ تَمہِ پَتہٕ چھِ یہِ تَمامَن کَران رِکویسٹ، اگر یِمَن کانٛہہ چھِ زانَن وول، تِم کَرن سا یَتھ کَنٹیکٹ نمبرَس پٮ۪ٹھ کال، مےٚ مِلہِ ہے مدد، کیونکہِ مےٚ اوس نہٕ اَتھ منٛز یوٗتاہ زیننُے، یوٗتاہ یِمو یہِ ژوٗرِ نیوٗ۔ دوستو، تُہۍ وٕچھِو پانَے کہِ کٕم کٕم واقعہ چھِ سانہِ کٔشیٖرِ منٛز پیش یِوان۔ دوستو، تُہۍ کیٛاہ چھِو اَتھ بارَس منٛز وَنان؟ کومٮ۪نٛٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ دوستو، باقٕے مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام چھُو تۄہہِ سارنٕے خۄدا حافظ۔